واے میانہِ خۄدا صٲبا، اکھ کورِ بچہِ کریوتھم ژےٚ نصیٖب۔ پنُن اولاد زن چھُنہٕ، مگر تمہِ پتہٕ تہِ چھِ پننِس اولاد سٕنٛدِ کھۄتہٕ زیادٕ أمۍ سٕے پالان۔ میانہِ خۄدا صٲبا، ییٚلہِ نہٕ بہٕ یہِ تہِ ہٮ۪کن نکھٕ وٲلِتھ، تیٚلہِ چھُنہٕ میانہِ زِندٕ روزنُک کٕہٕنۍ تہِ حق۔ میانہِ خۄدا صٲبا، کیٛاہ کر یتھ بے غٲرت زمانس؟ وٕچھنٕے چھِنہٕ پتھ برونٛٹھ زِ غریٖب چھا کِنہٕ أمیٖر چھُ، تمہِ پتہٕ تہِ چھِ ڈِمانڈ کران۔ مگر میانہِ خۄدا صٲبا، یہِ کورِ بچہِ ما ہٮ۪کن یِتھ کٲٹھۍ ترٲیِتھ پننِس گرس منٛز؟ ٲخٕر چھےٚ یہِ نکھٕ والٕنۍ۔ مےٚ زن چھَم نہٕ پنٕنۍ کوٗر، مگر حق چھُم نکھٕ والنُک۔ واے میانہِ خۄدا صٲبا۔ ہے، غلام نبی صٲب دوٚپمو، یورٕ کیٛاہ حظ دٔلیٖل؟ خٲرٕے چھا حظ؟ ییٖتیٛاہ دۄہہِ بعد گٔیوٕ تُہۍ یور آز حٲضِر۔ نہ حظ تہِ تِم پٔتِم پونٛسہٕ تہِ سوزیوٕ نہٕ تۄہہِ پتہٕ بِلکُل تہِ کِہیٖنۍ، ہاں؟ دَپمو حظ، جناب، بہٕ حظ سوزہاو تِم تۄہہِ پونٛسہٕ، مگر حظ مےٚ نہ حظ ٲس نہٕ تِژھ حالتٕے نہ حظ ٲس گرِ کہِ بہٕ کیٛاہ سوزہاو تۄہہِ پونٛسہٕ۔ مےٚ حظ چھُم پٮ۪وان توتہِ گُزارٕ کرُن اورٕ یورٕ تہٕ پکان حظ چھِ سٲلِم۔ نہ حظ، اِنشاء اللہ حظ والہٕ بہٕ تُہُنٛد قرضہٕ نکھٕ، مگر آز حظ پیٚیَم بیٚیہِ تھوڑا مجبوٗری ہنا، اَمے موٗجوٗب آیوس تۄہہِ نِش، بوٗزوا؟ مےٚ حظ چھَم کورِ بَچہِ اَکھ، تۄہہِ حظ پَیی چھو، تٔمِس حظ چھُم خانٛدر کَرُن، مگر حظ تِم حظ ژھانٛڈان تھوڑا بہت داج۔ اَمے موٗجوٗب حظ مےٚ نہ حظ چھُنہٕ پانَس کِہیٖنۍ تہِ۔ وۄنۍ حظ چھُم زٔمیٖن ٹُکرٕ اَکھ۔ بہٕ حظ چھُس دَپان، اگرے تُہۍ تَتھ بدلہٕ مےٚ پونٛسہٕ دِیہو تہٕ سُہ گٔیو جان۔ اہن حظ، اہن حظ، نہ حظ غلام نبی صٲب، مےٚ حظ چھَم پَے زِ سُہ زٔمیٖن ٹُکرٕ چھُ آے جایہِ پٮ۪ٹھ، بوٗزوا؟ مگر بہٕ نہ حظ دِمو نہٕ تۄہہِ تَتھ برابر پونٛسہٕ بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ مےٚ حظ چھَم پَے زِ سُہ چھُ تَتہِ تھَس گژھان 18 لَچھ رۄپیہِ، مگر بہٕ حظ دِمو ٹوٹلَس منٛز رۄپیَس 8 لَچھ تَتھ۔ اگرے تۄہہِ ضوٚرَتھ چھُو، ٹھیٖک چھُ تیٚلہِ، بوٗزوا؟ نَتہٕ نہ حظ، نَتہٕ چھُو ہُکہِ دروازٕ یَلَے، ؤتھِو تہٕ نیٖرِو اَپٲری، بوٗزوا؟ دَپمو حظ، نہ حظ، کیٛاہ حظ 18 لَچھَن ہٕنٛدِس زٔمیٖن ٹُکرَس چھُو تُہۍ دَپان بہٕ دِمو تۄہہِ تَتھ صرف 8 لَچھ رۄپیہِ؟ نہ حظ، یہِ حظ چھُو گۄناہ۔ اللہ تعالیٰ حظ چھُو وٕچھان۔ اللہ تعالیٰ سٕنٛدِس خوفَس کھوٗژتو مہربٲنی کٔرِتھ، بوٗزوا؟ مہربٲنی کٔرِتھ کھوٗژِو اللہ تعالیٰ سٕنٛدِس خوفَس۔ دوٚپمو حظ غلام نبی صٲب، مےٚ مہٕ تُلِو ییٚتہِ تَس تفریٖق بِلکُل تہِ کِہیٖنۍ۔ اگرے تۄہہِ ضوٚرَتھ چھُو، تُہۍ ؤنِو تی، بوٗزوا؟ نَتہٕ چھُ دروازٕ یَلَے، تُہۍ نیٖرِو یَپٲرۍ واپَس۔ دَپمو حظ، مےٚ حظ چھَم وٕنکٮ۪س مجبوٗری، نَتہٕ نہ حظ کٕنہٕ ہا نہٕ بہٕ سُہ 18 لَچھَن ہُنٛد زٔمیٖن ٹُکرٕ 8 لَچھَن منٛز بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ مگر مےٚ حظ چھِ ذِمہٕ دٲری، مےٚ حظ چھِ سۄ کورِ بَچہِ نَکھٕ والُن۔ یہِ حظ روزٮ۪م نَتہٕ بار زِندگی بھر، بوٗزوا؟ چلو حظ، یہِ تۄہہِ وۄنۍ ٹھیٖک باسِوٕ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ییٚمہِ پَتہٕ اَتھ ؤنِتھ بِلکُل تہِ کِہیٖنۍ، کیٛازِکہِ اللہ تعالیٰ حظ کَرِ پَنُن فٲصلہٕ پانَے، بوٗزوا؟ چلو حظ، بہٕ حظ چھُس تِم 8 لَچھ رَٹنہٕ خٲطرٕ تیار تہٕ بہٕ حظ دِمو تۄہہِ تَمہِ زٔمیٖن ٹُکرٕکۍ کاکد، بوٗزوا؟ ٹھیٖک حظ چھُ، بہٕ حظ اَنو تۄہہِ اِنشاء اللہ پَگاہ تِم کاکد یور، مگر تُہۍ حظ دیٖزیو مےٚ مہربٲنی کٔرِتھ جلد از جلد پونٛسہٕ، بوٗزوا؟ دَپمو حظ، دَپمو کیٛاہ کوٚروٕ تۄہہِ؟ وٕچھوا تۄہہِ لٔڑکہٕ وڑکہٕ سٲلِم کینٛہہ، گَرٕ وَرٕ وٕچھوا تِہُنٛد، رِہَن سِہَن سٲلِم کینٛہہ وٕچھوا تۄہہِ؟ ہاں؟ اہن حظ، مےٚ حظ وٕچھُم سٲلِم کینٛہہ، بوٗزوا؟ مےٚ حظ وٕچھ زِ خصلت کِژھ چھِ آسان لُکَن، بوٗزوا؟ مہ حظ ہیٚیِو ٹٮ۪نشَن، سٲنۍ کوٗر حظ روزِ اِنشاء اللہ تَتھ گَرَس منٛز ٹھیٖک، بوٗزوا؟ لٔڑکہٕ حظ چھُ واریاہ نیک لٔڑکہٕ، بوٗزوا؟ تٔمِس نہ حظ چھُنہٕ پَرواے بِلکُل تہِ کِہیٖنۍ۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ، بوٗزوا؟ منٛزٕ منٛزٕ حظ پیٚیہِ لٔڑکَس نٮ۪بَر گژھُن، کیٛازِکہِ سُہ حظ چھُ تَتہِ پَران، پَنُن تعلیٖم کَران پوٗرٕ، بوٗزوا؟ تٔمِس حظ میلہِ اِنشاء اللہ جلد از جلد جاب، بوٗزوا؟ مگر لٔڑکہٕ حظ سٮ۪ٹھاہ نیک، بوٗزوا، سٲنۍ کوٗر حظ روزِ تَتہِ واریاہ خۄش۔ دوٚپمو حظ، بہٕ حظ چھَس اللہ تعالیٰ ہَس کُن کران شُکُر ادا زِ سانہِ کورِ مِلیو یُتھ اَصٕل تہٕ نیک گرٕ، بوٗزوا۔ نَتہٕ نہ حظ چھُنہٕ اورٕ آز قدٕر بِلکُل تہِ کِہیٖنۍ یِمَن بَچَن کران، بوٗزوا۔ پنٛنٮ۪ن بَچَن ژھٕنان لۄکٹہِ مٲرِتھ تہٕ مگر یۄس خانٛدر کرنہٕ خٲطرٕ اَنان نیٚچوِس خٲطرٕ کوٗر، تٔمِس تہِ حظ ہونٮ۪ن ہِنٛدۍ پٲٹھۍ گِنٛدان ٹھِلَن۔ بوٗزوا، بہٕ حظ چھَس اَوَے کھوژان، مگر شُکُر حظ اللہ تعالیٰ ہَس کُن زِ سانہِ کورِ میلیو یُتھ نیک گرٕ۔ بوٗزوا، بہٕ حظ چھَس دَپان، بہٕ کِتھ کٲٹھۍ والہٕ اللہ تعالیٰ سُنٛد یہِ حق نکھٕ، بہٕ کِتھ کٲٹھۍ کَرٕ تُہُنٛد شُکُر ادا۔ پوٚز حظ چھِو تُہۍ وَنان۔ پٔزی حظ چھُ، اللہ تعالیٰ ہَن حظ دیُت أمِس سانہِ کورِ اَکھ اَصٕل تہٕ رُت گَرٕ۔ بوٗزوا؟ دوٚپمو حظ، پٔکِو اَندَر کُن، مےٚ دیٖتو چایہِ کَپ اَکھ بَنٲیِتھ۔ بہٕ حظ تھوٚکُس واریاہ زیادٕ۔ ہو ہو، سایمہ جانا، ژٕ چھَکھ گٔمٕژ بٔڑ، مےٚ نہ ٲس نہٕ پَے زِ ژٕ چھَکھ ییٖژاہ بٔڑ گٔمٕژ۔ لٔج یا پَنٕنۍ آنٹی بَلاے، آز ٲس یور آمُت مٔنٛزِم یور، بوزان چھَکھٕ؟ تٔمۍ ہا نیوٗ چون باب صٲب پانَس سۭتۍ۔ خبر کوٚت گٔے یہِ لٔڑکہٕ وٕچھنہِ، بوٗزتھا؟ وۄنۍ ہا چھی ژےٚ خانٛدر اِنشاء اللہ تیٚلہِ۔ تیٚلہِ چھی ژےٚ ییٚمہِ گامہٕ منٛز وۄنۍ نیرُن، بوٗزتھا؟ تَتہِ چھی ژےٚ بدل حِساب رَٹُن، بدل ماحول رَٹُن، بوٗزتھٕ؟ وۄنۍ چھی ژےٚ ییٚتیُک سٲلِم کینٛہہ مٔشراوُن، بوٗزتھٕ؟ آنٹی، کیٛاہ حظ چھِو تُہۍ وَنان؟ یِژھ کَتھ نہ حظ چھَنہٕ بِلکُل تہِ کِہیٖنۍ، بوٗزوٕ؟ مےٚ حظ چھِ وٕنہِ مٲلِس ماجہِ ہٕنٛز خدمت کَرٕنۍ واریاہ زیادٕ۔ مےٚ حظ چھُ وٕنہِ نوکری لَگُن اِنشاء اللہ، پَتہٕ چھِ مےٚ تِہِنٛزٕ سٲری خواہِشات یِم زَن چھَنہ، تِم چھِ مےٚ سٲری پوٗرٕ کَرنہٕ۔ بوٗزوٕ؟ بہٕ نہ حظ کَرٕ نہٕ وٕنہِ خانٛدر بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ چھُو تُہۍ وَنان؟ نہ حظ، یِژھ کَتھ نہ حظ چھَنہٕ۔ تۄہہِ حظ ٲسوٕ کانٛہہ غلط فہمی گٔمٕژ۔ تِمَن حظ ٲسۍ ہا پانہٕ ؤنۍ کینٛہہ کٲم تہٕ وۄنۍ کیٛاہ میٛٲنی خانٛدرٕ موٗجوٗب یی ہا نہ۔ نہ حظ، اگر یِمو وٕچھمُت تہِ آسہِ، بہٕ نہ حظ کَرٕ نہٕ تَمہِ پَتہٕ تہِ وٕنہِ خانٛدر کِہیٖنۍ، بوٗزوٕ؟ مےٚ حظ چھُ وٕنہِ مٲلِس ماجہِ خدمت کَرٕنۍ واریاہ زیادٕ، بوٗزوٕ؟ بہٕ نہ حظ ترٛاوَن نہٕ پَنُن مول تہٕ موج یِتھَے کٲٹھۍ کِہیٖنۍ تہٕ بہٕ گژھٕ پانہٕ خانٛدر کٔرِتھ، بوٗزوٕ؟ باب صٲب، یہِ کیٛاہ اوس مےٚ بوٗزمُت زِ یور اوس آمُت مٔنٛزِم یور، خٲرٕے چھا؟ سُہ کَمہِ موٗجوٗب اوس یور آمُت؟ نَے کوٗری، ووٚنمَے یا پَنُن گاش، بوٗزتھا؟ یہِ حظ چھُ آسان أکِس کورِ خٲطرٕ یُتھُے اَکھ سفرا، بوٗزتھا؟ بٔڑ چھےٚ گژھان، پَتہٕ چھُس پٮ۪وان پَنُن گَرٕ ترٛاوُن تہٕ بیٚیِس گَرَس منٛز گژھُن، بوٗزتھا؟ نَے، یہِ حظ چھُ سارنٕے کورٮ۪ن آسان وٕچھُن یہِ سفر۔ مگر أسۍ ما تھاووتھ ژٕ وۄنۍ وُمبرِ پنٛنِسٕے گَرَس منٛز بیٚہنٲیِتھ، بوٗزتھا؟ مےٚ حظ چھَم کوٗری پَے زِ ژٕ چھَکھ چاہان سٲنۍ خدمت کَرٕنۍ۔ اللہ تعالیٰ دیٖنَے اَمیُک پھل، نیک پھل دیٖنَے اَمیُک۔ مگر کوٗری، چٲنۍ تہِ حظ چھِ اَکھ زِندگی، ژٕ تہِ حظ چھَکھ نَکھٕ اَسہِ والٕنۍ، بوٗزتھا؟ چانہِ زِندگی ہُنٛد تہِ حظ چھُ اَکھ مقصد، بوٗزتھا؟ یُس زَن مُکمل گوٚژھ گژھُن۔ ژٕ نَے ہٮ۪کوتھ نہٕ أسۍ یِتھ کٲٹھۍ گَرَس منٛز تھٲیِتھ بِلکُل تہِ کِہیٖنۍ۔ اَمے موٗجوٗب ہاے اوسُے کوٗری یور آمُت مٔنٛزِم یور چانہِ خانٛدرٕچ کَتھ کَرنہٕ خٲطرٕ۔ گوٚو باب صٲب، تُہۍ چھِو مےٚ پنٛنِس پانَس نِش کَران دوٗر۔ باب جان، مےٚ کُس چھُم تُہٕنٛدِ بغٲر؟ بہٕ نہ حظ ہٮ۪کو نہٕ روٗزِتھ تُہٕنٛدِ بغٲر بِلکُل تہِ کِہیٖنۍ۔ نہ باب جان، بہٕ نہ حظ روزو نہٕ بِلکُل تہِ کِہیٖنۍ تُہٕنٛدِ بغٲر۔ مہربٲنی کٔرِتھ، بہٕ نہ حظ کَرٕ نہٕ وٕنہِ خانٛدر۔ مےٚ حظ چھَم وٕنہِ تُہٕنٛز خدمت کَرٕنۍ واریاہ زیادٕ۔ باب جان، تُہۍ کیٛاہ چھِو نہٕ سَمجھان؟ مےٚ حظ چھِم واریاہ زیادٕ خدمت کَرٕنۍ وٕنہِ تُہٕنٛدِ موٗجوٗب۔ بوٗزوا باب جان؟ نَے کوٗری، بہٕ حظ چھُس مٲنِتھ، بوٗزتھا؟ مگر یہِ حظ چھِ آسان یُتھُے، ژےٚ ووٚنُے نہ مےٚ گۄڈٕ تہِ، یہِ حظ چھِ آسان یُتھُے اَکھ دستوٗرا، پَکان روزان کاروان، بوٗزتھا کوٗری؟ کوٗر حظ چھِ آسان یِژھٕے، تٔمِس حظ چھِ پٮ۪وان اَکہِ نَتہٕ اَکہِ دۄہ پَنُن گَرٕ ترٛاوُن تہٕ بیٚیِس گَرَس منٛز گژھُن، بوٗزتھا؟ اَتھ نہ ہیٚکہِ نہٕ چٔلِتھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ ٲخٕر حظ چھے ژےٚ وٕنکٮ۪س ایج وٲژمٕژ خانٛدرٕچ۔ ناے، ژٕ ناے ہٮ۪کوتھ نہٕ أسۍ یِتھ کٲٹھۍ تھٲیِتھ گَرَس منٛز بِلکُل تہِ کِہیٖنۍ۔ ژےٚ ہَے پیٚیہِ یہِ برداش کَرُن، اَسہِ تہِ پیٚیہِ برداش کَرُن یہِ، ییٚلہِ أسۍ جُدا گژھو اَکھ أکِس نِش۔ بوزوا؟ مگر سُے ہَے روزِ بہتر سانہِ خٲطرٕ، بوزوا؟ چانہِ خٲطرٕ تہِ ہَے روزِ سُے بہتر، بوزتھا؟ واے میانہِ خۄدا صٲبا، اکھ کوڑ نکھٕ والنہٕ خٲطرٕ تہِ کم ستم چھِ پٮ۪وان وٕچھِنۍ۔ اکھ زٔمیٖن ٹُکرٕ اوسُم، سُہ تہِ پیوم کٕنُن۔ مگر وۄنۍ روٗدُم نہٕ پانس نِش بالکل تہِ کِہیٖنۍ۔ میانہِ خۄدا صٲبا، وۄنۍ تھٲیزٮ۪ن میٲنۍ یہِ کوٗر تتھ گرس منٛز خۄش تہٕ خۄشحال۔ میانہِ خۄدا صٲبا، أمِس دیٖزٮ۪ن کٕہٕنۍ تہِ تکلیٖف واتنہٕ تتھ گرس منٛز۔ میانہِ خۄدا صٲبا، خۄش تہٕ خۄشحال تھٲیزٮ۪ن یہِ میٲنۍ کوٗر تتھ گرس منٛز۔ میانہِ خۄدایا، وۄنۍ کٔرمَے ژےٚ حوالہٕ۔ بہٕ چھُسس اللہ تعالیٰ سٕنٛدِس بروسس پٮ۪ٹھ۔ میانہِ خۄدایا، چٲنسٕے بروسس پٮ۪ٹھ چھُس بہٕ أمِس خانٛدر کران تتھ گرس منٛز۔ مگر میانہِ خۄدا صٲبا، وۄنۍ تھٲیزٮ۪س پنُن خیال پانے۔